بنٛد بنٛد بوز۔ ارسلان۔ السلام علیکم۔ کیٛاہ حظ چھُ ٹوٹھ، ژٕ کیٛازِ نہٕ بوزان؟ ہتو روٗدٕ ٹاسراے چھنا پٮ۪ٹھٕ۔ ییٚتہِ نے ییٚتے کنن پیوٚو زر۔ ژٕ کیٛازِ چھُکھ کھوٚتمُت ہیٚرمِس پورس؟ لگے یا بٔنمِس پورس آو نا سہلاب، یہِ دِ بۄن کُن نظر۔ مگر ژےٚ چھےٚ پتہ، مزٕ تہِ حظ چھُ ییٚتٮ۪ن۔ یی نی زورٕ پہم جھٹکہٕ ہوٚتہِ ترٛایی کاواڑ کٔدلس پٮ۪ٹھ۔ تمہِ دۄہے کُنُتھ مکان، ژےٚ کٔمۍ ونیاوُے؟ نو، مےٚ ٲس آ پانس پَے لگیا۔ پونٛسن ہے خۄش گوکھ پونٛسن۔ ژےٚ دے تمہِ دۄہ 300 تھٲیِتھ چندس۔ نو، ادٕ ولہٕ ژےٚ دوٚپُتھ تمہِ دۄہ ژٕ آسکھ روزان پونٛسو سۭتۍ گرم، پِلناوَے مےٚ رۄپیہِ 200-300 بیٚیہِ، دٮ۪و بہٕ روزٕ گرم۔ نو لگیا، تیٚلہِ کتہِ گژھِ ہم پانس حرکت اگر مےٚ رۄپیس 300 آسن چندس؟ نو، کوٚرُتھ کیٛاہ ژےٚ تِمن ٹھیلن ہٕنٛزن ٹھیلن رۄپین؟ ییٖژ ناس تہٕ تموکھ چوتھُے ژےٚ۔ اگر کرٛیٚہن ماز کڑہوے نا، پتہٕ دِمہوے چِڑ تتھ، راب ہو نیری أنٛدٕرۍ راب۔ ژےٚ چھِ ژٕنۍ بنیمٕژ۔ پتہٕ ناو چھُکھ ژھۄپے کران رٹان، امی کتھِ پیٚم یاد۔ یِم دِیِو رۄپیہِ 30، ہوٚتٮ۪ن تمٲکۍ لِفاف زٕ۔ 20 رۄپیہِ بچنہِ، تِمن دِ واپس۔ وُمبرے تھوٚتھس تموکھ تہٕ ناس سارنس۔ تو تیٚلہِ کتھ کیُتھ ضایع؟ بہٕ ژھٕنَے لتھ وٕنیو۔ Round the kick. ہتو۔ ژےٚ سۭتۍ آو نہٕ بہٕ تموکھ اننہِ۔ ژٕ یورٕ سیوٚد گٔیَکھ، ژٕ کیٛاہ ہاوکھ اورٕ ہارنہِ کران کران؟ تو بہٕ تِمو بِہٲرۍ کھرٮ۪ن روٚٹُس، تِمو ہے 50 رۄپیُن نیوٗ۔ 50 رۄپیہِ نِیِو؟ تو ادٕ کیٛاہ، پینٹ ترٛووہم نٲلۍ، تِمو لجے پھٲسۍ دِنۍ، مےٚ پھُٹ کٲڑ۔ نو چون ہے سہل زہر باد ژھُنکھا، 50 رۄپیہِ چھا تِمنٕے اَتھِ؟ راجو، میری صندوق میں سے بندوق لے کے آ، ژٕ اَن گن جلدی، ژٕ اَن گن۔ ویسے چھُ اَسہِ زٔمیٖن تہِ واریاہ آباد وُنہِ، وُنہِ چھُ اَسہِ واریاہ زٔمیٖن۔ اَسہِ چھُ واریاہ زٔمیٖن وُنہِ، ژٕ اَن گن، ییٚتھی پرٛٲرۍ زِ۔ اتو خۄدایو، وۄنۍ بِہاریو ژھٕنیو پترٕ دگنو، بہٕ ژایس یورٕ پلو لٲگِتھ تہٕ وٲے، یہِ کیٛاہ ہو چاونوہس خۄدایو۔ وۄنۍ ووٚتھوو نارٕ گول بِہاریو، وۄنۍ ووٚتھوو نارٕ گول۔ میانہِ خۄدایا، کمرس تہِ روٗد نہٕ ہٮ۪س پٮ۪س کِہیٖنۍ۔ وۄنۍ گوٚو گرِ چھُ نیٚچوٗ، یَتھ چھُ ڈکھا پکھا کرُن وۄنۍ توٚت تام۔ نہ گن چھُکھ دیُتمُت واپسٕے، نتہٕ پیٚیہِ ہا پگاہ اتھو سۭتی دوا کرُن۔ تقصیٖر، تقصیٖر، تقصیٖر۔ خبر یہِ میون مول گٔیاو لڑٲے ژوٗنہِ زنہِ خۄدہٕے۔ ترٛاوِ سا یَلہٕ، گۄڈٕ پھسیو سُہ بِہارٮ۪ن منٛز، مےٚ چھا باسان۔ وۄنۍ وٕچھو تٔمِس آسہِ کھا دِتمٕتۍ کِنہٕ تِمو آسن أمِس دِتمٕتۍ۔ ہے معاف تھاو سا، ییٚتہِ نہ سا چھُے کٕہٕنۍ۔ تو بہٕ ژھٕنے تھپیڑ وٕنۍ، بہٕ چھُے مول۔ نو پاپ، یہِ کیٛاہ؟ یہِ ہا بہٕ۔ نو ژےٚ چھے ہے ریلہٕ کَرِمَژ۔ یہِ ہا وَنیٛام نٮ۪برٕ کنہِ کھٲرِکھ، دَپیٛان مےٚ ہاو باڈی۔ مےٚ دیُت زورٕ پہم برٛکھ تہٕ یہِ آیہِ ژھیٚنِتھ۔ یہِ ناو چھِ ژھیٚنمٕژ ژو۔ پاپ، اگر اِنر ژھیٚنہِ ہا سہل اوس، ژےٚ چھُے یزار تہِ غٲب۔ مےٚ باسان زورٕ باڈی کھارنہٕ سۭتۍ چھُ یہِ ٹراوزرٕے گوٚمُت نیٖرِتھ۔ نا، مےٚ ناو چھُ باسان ژےٚ چھُے پتہ۔ زنہٕ مرے بٕے، وۄنۍ ونتو پوٚزُے، حقیٖقت ونتو دٔلیٖل کیٛاہ؟ وۄنۍ ہوتھم نا قسم۔ ژٕ گٔیاکھ بِہارٮ۪ن ہُنٛد۔ تو بہٕ گٔیَس نا لڑٲے کرنہِ۔ یورٕ ژاوُس دروازس، یِژٕے ہن چھم پَے، تٔمۍ ووٚنُم مٲلکن اژ۔ اژنہٕ پٮ۪ٹھ چھم نہٕ پَیی دۄہل ٲسا کِنہٕ روتُل۔ تو لرِ پھِرِ پھِرِ دِتِم چوب۔ بیٚیہِ چھم یِژٕے ہن خبر، گن ژانیم یورٕ تہِ اتھس کٮ۪تھٕے، اورٕ تہِ اوٚنُم اتھس کٮ۪تھٕے۔ وۄنۍ وَن تہٕ مےٚ، بہٕ کتھ اَنَے ژےٚ دوا؟ دود کتھ چھُے وٕنکٮ۪ن، کتھ چھے دگ یتھ بہٕ دوا اَنہٕ؟ نو لگیا، ییٚتہِ چھا تران فِکرِ؟ ژےٚ سٲرسٕے ہرٕ بۄنہٕ پانس دگ۔ لگیا ؤنِتھ۔ کنفرمٕے چھُنہٕ گژھان کتھ تانس چھِ مےٚ زیادٕ دگ۔ ژےٚ ہاو چھُے ایٚکٕسرے ہٕے کرناوُن تیٚلہِ غنیٖمت پاپ، ژےٚ ہاو چھے زن أڈجہِ تہِ ڈٔلِتھ۔ تو مےٚ ہاو چھُ سورُے ڈٔلِتھ۔ اوا ہاو۔ مےٚ ہاو ڈلے یہِ مغز تہِ وۄنۍ۔ مگر گوٚبریا، سون ییٚتہِ روزُن ناو چھُنہٕ وۄنۍ ٹھیٖک۔ أسۍ ہو نیروٕے ییٚتہِ نو، خبر کمہِ ساتہٕ دِنۍ یہِ پھوٗتِس ٹاس نٮ۪برٕ کنہِ، أسۍ ہو نیروٕے ییٚتہِ۔ ہاو پاپ۔ اوا ہاو۔ بہٕ کرو ٹرٛکہِ وٲلِس فون، سامانو نیاوناوو۔ آہا ہا، نو خۄش کیٛاہ چھُکھ، یہِ تُلکھو ٹرٛکہِ منٛز نو، یِژٕے ہنٕے بچے۔ وۄتھ تھوٚد تُل یہِ نکھس، وۄنۍ تُلہٕ ہاے بہٕ اَکٮ۪ن، مےٚ ناو تیٚلہِ تُلتو اَکٮ۪ن۔ تو رفتارٕے نَے چھُ مےٚ أڈجن کٔڑِتھ ٹیٖس۔ او، مےٚ نَے چھُ یِوان سمجھی، بہٕ تہِ کِتھ پٲٹھۍ تُلہٕ۔ تو ژھٕنِیو کاژٕ تٮ۪مبر، زنو چھُکھ پکناوان لاش اتھ پٮ۪ٹھ، یِمن گژھِ بِہارٮ۪ن خبر کیٛاہ چھُکھ، والہٕ بۄن یہِ۔ کیٛاہ حظ یہِ پاپ؟ تو یِم چھِنہ یِتھَے کٔنۍ رام نام ستیہ تُلان۔ پاپ۔ وَن لگیو۔ مگر لژھُل بناوُن تہِ ہاو سکھ۔ تو ادٕ اوس ژےٚ باسان یِم بِہٲرۍ چھِ کھٮ۪وان یِتھَے کٔنۍ۔ مگر یہِ وَن تَمہٕ، وٕچھ، اگر نہٕ ژےٚ تَمہِ دۄہ سُہ مکان کٕنیاتھ، أسۍ نا واتہو یَتھ حالَس، بہٕ آسہٕ ہا لژھٕلۍ بناوان، ژٕ آسہٕ ہَکھ پرٛاران ٹٮ۪کٕر ہٮ۪تھ ٲلوٕ رَننَس۔ نہ، وَلہٕ وۄنۍ گٔے غلطی۔ تُلہٕ لاگہٕ ٲلوٕ اُکُن، مٲنِو لاگٮ۪کھ پھیٛاں پھیٛاں کرُن۔ نو ییٚتہِ لاگا زنٛگن چانٮ۪ن پٮ۪ٹھ۔ وہ کشمیری پان چاہیے۔ پان نہیں آستے تھے۔ پان کیٛاہ ہو گوٚو؟ یِمو چھُ پان، یِمن گژھُن فان، یِمو چھُ سُہ گاسہٕ کھٮ۪وان مٔکٕرۍ۔ نہ، سُہ أسۍ ژھاوجن چھِ ترٛاوان۔ وۄنۍ واتہِ نا سُہ تہِ یور، ژٕ تھاو نظر۔ مےٚ ہا ہٲوزِ تَمہِ دۄہ سُہ کیٛاہ آسہِ۔ تو ژےٚ چھیا پتہ؟ وَنہٕ۔ مےٚ چھُنہٕ تِم رۄپیَس 8 لَچھ بنٛکَس منٛزٕے۔ بیٚیہِ ترٛاوہوس رۄپیہِ لَچھ پَنُن تہِ، بوٗزتھا؟ اَدٕ ٹھیٖک گوٚو۔ أسۍ کَرو کٲم، أسۍ دِمو تٔمِس بِہٲرِس تِم واپَس، أسۍ رَٹو پَنُن مکان واپَس۔ وُنہِ نا پھُٹ نہٕ یہِ آرٹِکل 5(3)A، یِمَن کَتہِ پھٕٹہِ، أسۍ ہے زنٛگہٕ پھٕٹراوہوکھ۔ یِمَن ہے تٔتھۍ سۭتۍ چھِ کٔشیٖر آزاد ترٛاوٕنۍ، اگر سُہ پھٕٹرووُکھ تَتھ ہے تَمہِ دۄہ مہدٕ چھُ کوٚرمُت۔ چٲنۍ کَتھو چھے پَتہٕ پوٚز، مےٚ تہِ ہا اوس باسان یہِ پھٕٹہِ نہٕ۔ تو یہِ پھٕٹکھو کمبر، یہِ پھٕٹیو۔ ییٚتہِ پھٕٹراوہوکھ کمبر۔ ترٛوہُر، یِمن حظ چھِ بیکلٲزی زِ آرٹِکل یہِ کیٛاہ چھُ یَتھ وَنان؟ 5(3)A۔ 5(3)A، یہِ پھٕٹہِ، یہِ حظ چھُ مُشکِلٕے۔ تو مُشکِل کیٛاہ، نامُمکِن۔ مےٚ ہا باسیو تَمی دۄہ نہ ژےٚ سرپرستی بَنیوکھ، ژےٚ پھٲڑِتھ ترٛٲوِکھ، ژےٚ ریلہٕ کَرِ ہے، ژےٚ نَے توتہِ ہار مٲنِتھ۔ وۄنۍ أسۍ گژھو گرٕ۔ وۄنۍ ترٛاو ژٕ بِہٲرۍ تٔرۍ کٔشیٖرِ، یِم تٔرۍ آیہِ 5(3)A، یِمن باسیو پھُٹ، ییٚتہِ پھٕٹرووُکھ مےٚ کمبر نوٚو، یِنہٕ اورٕ کٲنٛسہِ وَنٮ۪کھ مے ہیوٚتو پیٚیہِ پوٗرٕ کٔشیٖرِ منٛز۔ کٲنٛسہِ نہٕ، پننِسٕے مٲلۍ سٕنٛز بدنٲمی کُس شُر چھُ وَنان؟ وۄتھ۔ پاپ، چون کلہٕ پیٚیِن پتھر، چٲنۍ لاش پیٚیِن پتھر، بہٕ ہٮ۪مَے مکان واپس تِمن۔ تو پیٚیو کس نٮ۪بر، مٲلۍ سٕے چھُکھو ونان کلہٕ پیٚیِن پتھر۔ پتہٕ کیٛاہ؟ مکان واپس چاہیے۔ کیوں؟ کیوں پیٚیہِ؟ آرٹیکل 5(3) آستا ہے نا، سُہ نہیں پھٹتا ہے۔ مجھے سمجھ واریاہ دوٚر آستا ہے۔ تجھے سمجھ نہیں آیا؟ پکڑ تو۔ نہ، گۄڈٕ دِس چیک کھسان واپس، پتہٕ دِمو۔ رٹہٕ کُن۔ یہِ دیُت مےٚ تَمہِ دۄہ۔ مے ژٕ دِ مے۔ ہے پاپ، کُن پہم بہٕ تہِ ہا لایہِ۔ یہِ دیُت مےٚ، مےٚ تہِ ہا مےٚ میادس ٹھنڈا۔ یہِ تو یہِ مےٚ لایہِ پاپ۔ ژٕ چھُکھ مےٚ لایان، ژٕ چھُکھ مےٚ لایان۔ پاپ، پاپ، یَلہٕ ترٛاونہٕ، یہِ ہا کھٔژ لاش ذِمہٕ پاپ۔ بٔے دَنٛدَن کَرَس سوٗر۔ تو یے دراز پیوٚو پتھر یَلہٕ ترٛاونہٕ۔ دَپُس اَن کاکد آت۔ او، کاکد لے کے آ مکان کے، جلدی۔ ٹھیک ہے، ٹھیک ہے، میں لاؤں گا۔ جلدی۔ تو وۄنۍ گوٚو دَنٛدَن کوٚرُس سوٗر۔ او، ژٕ ہا چھُکھ اوسمُت بِگ شو۔ یہ لو چیک، 8 لاکھ کی چیک ہے۔ ہاں، ٹھیک ہے، ٹھیک ہے، مجھے معاف کرو، ہاں۔ اٹھو یہ پوٹلی ووٹلی ادھر سے، دفع دفع ہو جائے ادھر سے۔ مےٚ نا ٲس مےٚ ژاو کجر وۄنۍ۔ مےٚ نا ٲس پَے ژٕ چھُکھ بِگ شو باسان۔ پکو۔ تم تو ٹھہرے پردیسی، ساتھ کیا نبھاؤ گے؟ صبح پہلی گاڑی سے بہار لوٹ جاؤ گے۔ ماجہِ ہُنٛد عزت، اَتھ چھُ کینٛہہ تام جواب، سٲری لیکھن سُہ کومنٹ باکسَس منٛز۔ تُہنٛزِ فرمٲیشہِ پٮ۪ٹھ آرٹیکل 5(3)A part 2۔ اَسہِ چھِ سٮ۪ٹھاہ اُمید، یہِ آسہِ تۄہہِ واریاہ پسنٛد آمُت۔ پسنٛد یہِ سۭتۍ سۭتۍ وٕچھوٕ تۄہہِ کِتھ کٔنۍ کوٚڑ اَسہِ بِہور ییٚتہِ پوٹلی ہٮ۪تھ واپس۔ انشاءاللہ، انشاءاللہ دِمو نہٕ زانٛہہ أسۍ آرٹیکل 5(3)A پھٕٹنہٕ۔ باقٕے اَسہِ چھُ سۭتۍ سۭتۍ روزُن۔ انشاءاللہ چھِ مُسلمان کٲشِرۍ بیٚیہِ پانہٕ ؤنۍ ہمیشہ یِکوَٹَے۔ أسۍ روزو تہِ یِکوَٹَے۔ باقٕے اللہ حافظ۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس۔